تیٚلہِ یار ییٖزِ ہے یتھ شہارس، ییٚلہِ دردِل عٲش قرارس۔ ژٕ آوُکھ لالہٕ وۄنۍ یتھ شہارس، ییٚلہِ دردِل شرٛپے مزارس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ یُس تُہۍ یہِ ویٖڈیو کلپ چھِو وٕچھان، یہِ چھُ سُے لۄکُٹ معصوٗم بچہِ صدا ووہر، یُس ڈوڈاہس منٛز اوس روزان۔ تُہۍ ٲسِو سٲری زانان، راتھ درٛاو 12تھس، 10تھس رِزلٹ۔ أمِس بٲیِس چھِ ٲسمٕژ اکھ کِتاب ریپیر۔ یہِ چھُ گرٕ آمُت تہٕ أمۍ چھِ پننِس پانس پھٲسۍ دِژمٕژ تہٕ یہِ گوٚو پننِس مٲلِس ماجہِ نِش ژھٮ۪نہٕ۔ خودکُشی چھنہٕ کُنہِ تہِ مُصیٖبتُک حل کینٛہہ۔ اسہِ منٛز چھِ کۭتیاہ، پننہِ جایہِ چھِ پرٛٮ۪تھ أکِس آسان غم تہٕ پریشٲنی، مُصیٖبت۔ یِم مُصیٖبت چھِ یِم أنٛدرۍ کِنی اِنسانس بدراوان چھِ۔ مگر خودکُشی چھنہٕ کُنے مسلُک حل کِہیٖنۍ۔ اگر یہِ برداشت کرِ ہا، یہِ دی ہا بیٚیہِ نَیہِ سرٕ ایگزام۔ یہِ اوس خٲلی أکِس کِتابہِ ہُنٛد مسلہٕ۔ زندگی منٛز چھِ اِنسانس کم کم مرحلہٕ تہٕ مُشکلات یِوان۔ بہٕ چھُس اکھ کتھ یژھان، بہٕ چھُس گُزٲرِش اکھ کران تِمن بیٚنٮ۪ن، تِمن نوجوانن، یِم زندگی نِش ہٲرِتھ، زندگی ہٕنٛدٮ۪ن حالاتن سۭتۍ لڑنہٕ ورٲے خودکُشی کران۔ کم سے کم گژھِ أمِس مٲلِس ماجہِ ہُنٛد سونٛچُن۔ یہِ چھُ نیران یہِ دُنیا ترٛٲیِتھ، مگر أمِس مٲلِس ماجہِ خٲطرٕ چھُ یہِ دُنیا پتہٕ اکھ قٲد خانہٕ بنان، ییٚمِس بیٚنہِ بوے جُدا چھُ گژھان۔ سۄ بیٚنہِ زانہِ یہِ دود کیٛاہ چھُ آسان۔ یُس یہِ خودکُشی کرن وول چھُ آسان لۄکُٹ نوجوان، أمِس چھُنہٕ پانس آسان اولاد کِہیٖنۍ۔ اگر أمِس پانس اولاد آسہِ ہا، یہِ کرِ ہا خودکُشی تہِ کِہیٖنۍ، کیٛازِ ییٚمِس چھِنہٕ آسان پتہ مٲلِس ماجہِ کیٛاہ حالت چھِ گژھان۔ ییٚلہِ أمِس اکھ جوان کوٗر، جوان نیٚچوٗ چھُ پانس نِش ژھٮ۪نہٕ گژھان۔ لہذا چھُس بہٕ گُزٲرِش کران، کانٛہہ تہِ مُشکلات ٲسِن، زٕہٕنۍ گژھِ نہٕ غلط قدم تُلُن کینٛہہ۔ وٕنکیٚس چھِ آسان اکھ کنڈِشن، پگاہ چھِ آسان بدل۔ خودکُشی چھَنہٕ کُنہِ تہِ مُصیٖبتُک حل کینٛہہ۔ وۄنۍ کٔرۍزیو أمِس بٲے سٕنٛدِ خٲطرٕ دُعا۔ یہِ ٲسۍتن کُنہِ تہِ مذہبُک اِنسان، بنہِ نہٕ کُنہِ۔ باقٕے چھُ اللہ حافظ۔